باقی چی یتھ پٲٹھۍ تِم کیٛاہ تِم چھِ مَکبَس منٛز وۄنۍ ییٚمہِ ساتہٕ یہِ تُہۍ چھِو وَنان شیرُن کَرُن یہِ آب صٲب چھُ وَنان أنٛدرٕ کِم روزَس منٛز چھِ آمٕژ تَتھ چھِ وَنان تھاوو نِشان تَتھے یِم أنٛدرٕ قبرٕ چھِ تِم چھِ سکیچ بَنٲیِتھ یِم سٲنِس منٛز چھِ قبرٕ تِم چھِ وٕنہِ اَجہِ چھِ تَتھ بَرایہِ تَلہٕ گٔمٕژ اَجہِ چھِ تَتھ أنٛدۍ پٔکۍ تَتھ موٗجوٗد حظ تہٕ ییٚمہِ ساتہٕ تَتھ ڈِمارکیشَن کٔرِو تُہۍ تَمہِ ساتہٕ یِہوٚے گُزٲرِش کہِ ڈِمارکیشَن چھُ یُس اَسہِ سُہ شَڈُک برٛانٛد چھُ تَتھ توٚتامَتھ چھِ اَسہِ قبرٕ أسۍ تہِ کَرہو اَتھ وۄنۍ شِیر تِکیازِ تُہۍ أسۍ تَتھ چھِ وٕچھان اَسہِ چھُ پانَس دِل گژھان اَتھ حظ چھُ گژھان حالانکہِ أسۍ تہِ چھِنہٕ ہیٚکان أسۍ چھِ گژھان مثلاً تَتہِ تَتہِ کَرو أسۍ بَرٲے بَرٲے ٹھیٖک پٲٹھۍ اَچھا بیٚیہِ اوس یہِ شفیٖقنہِ طرفہٕ تَتٮ۪تھ تِمن بِچارٮ۪ن چھُ آسان تِمن چھُ گژھان سُہ رَڈٕ باسان تَتھ کھسہِ ہا ڈَنٛگہٕ تِم چھِ وَنان تِم بِچار تہِ تِم دَپان اَتھ کٔرۍ تو ڈَنٛگہٕ تَتھ چھُ شفیٖقہِ طرفہٕ چھُ تۄہہِ وَنُن کہِ اَسہِ کَتٮ۪ن چھُ دیوار تہِ سُہ کٔرِو تُہی فٲصلہٕ نہ سُہ گوٚو ہُم مکان مکان تہِ چھُ وٕنکیٚس چھُنہٕ کِہیٖنۍ تہِ وٕنکیٚس چھُ مکان کہِ مکان چھُ ہیر مطلب تِم چھِ اوترے بٔرِتھ کِراے تہِ دِوان اچھا سۄ گٔے ہُہ تہِ اَسہِ خبر چھِ مقبرَس بٕتھِ چھُ سُہ چھُ آنٛگنَس ایل شیپَس منٛز یہِ سون مقبر سُہ ہاو تَمہِ ساتہٕ یہِ چھُ جِناب ایل شیپَس منٛز یُس روزٕ چھُ جِناب تَتھ چھُ یہِ ہُپٲرۍ جنوٗب تہٕ کٔمِل سایڈٕ چھُ یہِ مقبر یَتھ منٛز چھُ أکِس کوٗنَس پٮ۪ٹھ یِوان شفیع کُن خانہٕ کٲنٛۍ کِس یُس زَن تُہۍ وَنان چھُو سُہ ہیر سُہ چھُ ییٚمہِ ساتہٕ أسۍ خانقاہ پٮ۪ٹھ وَسان چھِنا بۄن کُنَتھ تَتے چھُ سُہ ہیر یِمن چھُ مکانَس نِش تَتہِ بیٚیہِ کوٚر سُہ جِناب گُزٲرِش کہِ تَمہِ ساتہٕ چھُ ییٖژاہن مقبر چھُ اَسہِ بحال تھاوُن یہِ چھِ اَسہِ گُزٲرِش باقٕے چھُ قومَس دیُت قومَس اَسہِ یہِ چھُ سانہِ طرفہٕ تُہۍ اَمیُک سربراہ تَتھ منٛز چھُنہٕ اَسہِ شَکٕچ یہِ کوٚر اَسہِ تۄہہِ یہِ چھُ چوٗنٛکہِ صدرِ تُہنٛدِس تُہنٛدِس سُہ گوٚژھ اَسہِ قلم بنٛد سُہ چھُ کیازِ اَگر اَسہِ کُنہِ تہِ ساتہٕ کانٛہہ اِوینچُوَلٹی آسہِ تہٕ اَسہِ چھُنہٕ تَمہِ ساتہٕ بیٚیہِ چھِ أسۍ تِتھۍ اور کیاہ چھِ وَنان دوٚیِم چھُ گُزٲرِش اَسہِ کَرو ٹھیٖک چھُ یِتھ پٲٹھۍ عالق صٲبَس آسہِ محلت محلت آسہِ تہٕ بیٚیہِ چھُ جِناب یہِ کہِ مثلاً آستانَس دیُت اَسہِ ہیٚمہٕ بہٕ تہٕ مگر دستہٕ بردٲری چھِ یہِ کہِ سٲنۍ مطلب اکھ نَفر چھُ سون اَتھ سۭتۍ تھاوُن پانَس مُنسلِک نہ سُہ گوٚو یِتھ پٲٹھۍ ضروٗری کہِ تاکہِ أسۍ تہِ روزو نہ سٲنۍ ایٚگزِسٹَنٕس تہِ چھِ سُہ چھُ برقرار سُہ چھُ اَسہِ تَتھ جِناب کَرٕ بہٕ یِتھ پٲٹھۍ بیٛاکھ چیٖز عرض کہِ اَتٮ۪تھ چھُ ییٚتٮ۪تھ چھِ أسۍ پانہٕ ؤنۍ اکھ سیکَنٛڈ